وۄنۍ سوٗزیو نہٕ لڑٲے مسجدن اندر۔ گۄڈٕنِکِس صفس ہیٚکہِ سُہ تہِ یِتھ، یُس نہٕ کہن رٮ۪تن حٲضرٕے اوس۔ وۄنۍ یُتھ نہٕ رعب کٔرِہُس جامع اہل حدیث شیر باغس منٛز، یُتھ نہٕ رعب کٔرِہُس جامع اہل حدیث ویٖرِس منٛز، یُتھ نہٕ رعب کٔرِہُس جامع اہل حدیث جنگلات وینٹی منٛز، کہن رٮ۪تن کتہِ اوسُکھ؟ اللہ تعالیٰ سٕنٛدِس رحمتس یی زِ نہٕ ٹھرِ، اللہ تعالیٰ سٕنٛدِس مغفرتس یی زِ نہٕ ٹھرِ۔ تتہِ چھُ تٔمِس تہِ مغفرت کرنہٕ آمُت، یُس مےٚ ہِوِس کمزور مولوی صٲبس نِش گٔیاو۔ مےٚ حض چھِ کٔرمٕتۍ 99 قتل۔ وۄنۍ حض گوٚوُے مےٚ احساس، مےٚ پزِ نہٕ قتل کرُن کینٛہہ، غلط کرُن کینٛہہ۔ وۄنۍ حض مےٚ کرے توبہٕ قبوٗل۔ یہِ مولوی صٲب چھُ میٲنۍ پٲٹھۍ اوسمُت کمزور۔ أمۍ دوٚپُس، ہتا 99 قتل کرن والیا، 99 قتلن تہِ چھُکھا ژٕ ژھانڈان معٲفی رۄب سٕنٛدِ دربار؟ ژےٚ کتہِ کری معاف؟ دوٚپنس، وۄنۍ کرو سینچُری برابر، وۄنۍ کرو 100۔ أمۍ تُل مولوی صٲب تہِ، تُجنس گردنٕے تھوٚد، تُجنس گردنٕے تھوٚد تہٕ مۄکلیو مولوی صٲب، انا للہ و انا الیہ راجعون۔ وۄنۍ اوس زانن وول کُس تام مولوی صٲبا، اسُن چھُنہٕ، نہ گژھِ جمعہس پٮ۪ٹھ اسُن، نہ گژھِ بیٚیِس وازس منٛز اسُن، بلکہِ ہٮ۪س دیُن پننِس پانس۔ یہِ گوٚو زانن وٲلِس نِش۔ دوٚپنس، 99 کریایم۔ پتہٕ گٔیاس مولوی صٲبس نِش، تٔمۍ ووٚن، یِتھ پٲٹھۍ سُہ تہِ کوٚرُم، 100 گوٚو برابر۔ وَن سا وۄنۍ، مےٚ چھا معٲفی، مےٚ چھا مغفرت؟ دوٚپنس، ہا، کیازِ نہٕ؟ مگر میٲنۍ آسہِ تجویٖز، مغفرت کری رۄب، مگر یتھ بستی منٛز چھُے نہٕ روزُن۔ نیکوکار بستی یا ژھانڈ، نیکوکار بستی۔ کیازِ ییٚتہِ چھی ژےٚ غلط عادات۔ یہِ چھُ بعض اوقاتن اندر مکانس متعلق تہِ علماء کران بیان۔ ییٚلہِ کُنہِ مکانس اندر أکِس انسانس نحوست گژھِ، ییٚلہِ کُنہِ مکانس منٛز أکِس انسانس، اللہ تعالیٰ بچٲیِن، بٮ۪مار دٲری زیادٕ گژھِ، بے برکتی گژھِ، علماء چھِ اکوے نسخہٕ دِوان، تیٚلہِ چھِ ہجرت پٮ۪وان کرٕنۍ، تیٚلہِ چھُ امہِ مکان منٛز پٮ۪وان نیرُن۔ فرمونس، یتھ بستی اندر نہٕ کینٛہہ، یتھ بستی منٛز چھے ژےٚ صحبت غلط، ژٕ گژھ نیکوکارن ہٕنٛز بستی منٛز۔ یہِ درٛاو، أمِس اوس پٔزۍ پٲٹھۍ شوق، بہٕ کرٕ توبہٕ۔ ہیٚکہِ یتھ ماہِ رمضانس اندر کانٛہہ میون گوٚبُر، یُس شراب اوس وُنیُک تام چٮ۪وان، زار اوس وُنیُک تام گِنٛدان، سگریٹ اوس چٮ۪وان، نافرمٲنی اوس کران، بد اخلٲقی اوس کران، 1443 ہجری ہُنٛد ماہِ رمضان چھُ پرتو تراون وول۔ أمِس گوٚو جمعہ دۄہ احساس، برٛٮ۪سوارِ دۄہ احساس، بٹوارِ دۄہ احساس۔ دوٚپُن، یُس کِس ماہِ رمضانس منٛز کرٕ بہٕ پوٚز توبہٕ، وۄنۍ کرٕ نہٕ بہٕ أزکہِ بعد غلط۔ یہِ آو گۄڈٕنِکِس صفس۔ یُتھ نہٕ ژٕ وَنکھ ژٕ اوسُکھ شرٲبۍ، ژٕ کیٛازِ آو گۄڈٕنِکِس صفس؟ یُتھ نہٕ گمنڈ گژھی، یُتھ نہٕ تکبر گژھی۔ لڑٲے ژھٕنزیو نہٕ پننٮ۪ن مسجدن اندر کینٛہہ۔ درٛاو یہِ نیکوکار بستی کُن۔ مشیت رب، وتے گوٚو روح قبض۔ وتے گوٚو روح۔ دۄشوے فرشتہٕ آیہِ، عذابٕکۍ تہِ تہٕ رحمتٕکۍ تہِ۔ رحمتٕکۍ فرشتہٕ چھِ دپان، أمۍ ٲس نیت کٔرمٕژ توبٕچ، یہِ اوس درٛامُت توبہٕ کرنہٕ خٲطرٕ، لہذا گوٚو أمِس جنت۔ عذابٕکۍ چھِ ونان، یہِ ووت نہٕ وُنہِ بستی منٛز کینٛہہ۔ یِمن گوٚو پانہٕ ؤنۍ اختلاف، رحمت کٮ۪ن فرشتن، بیٚیہِ کمن؟ عذاب کٮ۪ن فرشتن۔ اللہ اکبر، رب سٕنٛز رحمت۔ ربن دوٚپُکھ، ہتا ما کٔرِو اختلاف۔ ربس چھُنہٕ اختلاف پسند۔ اختلاف چھا پسند؟ تُہۍ کٔرۍزیو کٔشیٖرِ ہٕنٛدۍ ٹھیکہٕ در۔ وۄنۍ لٲگۍزیو مسجدن منٛز لڑٲے وُہن تہٕ ٲٹھن پٮ۪ٹھ۔ لڑٲے لٲگوا؟ جامع اہل حدیث شیر باغ تہٕ جمعیت اہل حدیث ضلع اسلام آبادُک پیغام نیٖزیو۔ 20 پڑھنے والے 20 پڑھے، 8 پڑھنے والے 8 پڑھے، 32 پڑھنے والے 32 پڑھے۔ جس کو جتنا علم ہو وہ اتنا پڑھے۔ کسی کو لڑنے جھگڑنے کی اجازت، کسی کو ٹھیکہ دار بننے کی اجازت، کسی کو تنقید و تنقیص کرنے کی اجازت نہیں ہے۔ نہ لٲگۍزیو 8 وٲلِس لڑٲے، نہ لٲگۍزیو 20 وٲلِس لڑٲے۔ یہِ تہِ سا حال گژھِ، پتہٕ گٔژھِو یہِ کیس ہٮ۪تھ تٔمِس نِش۔ تٔمِس ٲس نہٕ پتہٕے، سُہ اوس غٲر مسلم۔ دوٚپنکھ، نہ گٔے تُہنٛز 8، نہ گٔے یِہنٛز 20، مٔنٛزِم وَتھ گٔے 12، ؤلِو 12 پرو۔ ہتا ڈیکس دیٖتو ژٔنٛڈ پننِس۔ یہِ چھُ سِکھ کران صلاح مسلمانن۔ 8 والٮ۪ن تہٕ 20 والٮ۪ن کیٛاہ گٔے؟ لڑٲے۔ سِکھ اوس اِمیجیٹ باس۔ سِکھس نِش ییٚلہِ گٔے، تٔمۍ دوٚپُکھ، نہ گٔے یِہٕنٛز 8، نہ گٔے تُہٕنٛز۔ وۄنۍ کرو مٔنٛزِم وَتھ اختیار۔ مٔنٛزِم وَتھ گٔے، ؤلِو 12 پرو۔ ؤلِو۔ فٲصلہٕ کٔمۍ کوٚر؟ سِکھن کوٚر فٲصلہٕ۔ یُتھ نہٕ سا بادشاہ کٔرِو ماہِ رمضانس۔ 8 پٔرِتھ درٛاو تہٕ درٛاو۔ ژےٚ کیٛازِ یی جڑ؟ 20 پرن وول پٔرتن 20، 32 پٔرتن، 42 پٔرتن۔ امام مالک چھُ 32 ہُنٛد قٲیِل۔ ژےٚ کیٛازِ کھسی شرارت؟ پٔرتن۔ اتھ چھِ گُنجٲیش۔ صلاة اللیل مثنیٰ مثنیٰ۔ رٲژ ہٕنٛز نماز چھِ زٕ زٕ رکٲژ۔ راتس پٔرتن۔ ژےٚ کیٛازِ کھسی شرارت؟ نہ گژھِ کھسٕنۍ 8 وٲلِس شرارت، نہ گژھِ کھسٕنۍ 20 وٲلِس شرارت۔ البتہ کرٕ بہٕ گُزٲرِش، ژٕ ؤریَس چھُکھ پران اہل حدیث مسجد منٛز نماز، آز چھُکھا پروردگارس یژھان دھوکہٕ دیُن؟ آز چھُکھ گژھان حنفی مسجد منٛز امہِ موٗجوٗب، تتہِ چھِ 15 منٹ لگان ٲٹھن۔ اہل حدیث مسجد منٛز چھُکھ نہٕ امہِ موٗجوٗب یِوان، تتہِ چھِ 1.5 گھنٹہٕ دِوان۔ یہِ گٔیہ دیندٲری؟ کِنہٕ یہِ چھُکھ ژٕ ٲکھِتھ پروردگارس یژھان، نعوذ باللہ من غضب اللہ، دھوکہٕ دیُن؟ 1 کلومیٹر پیتن پکُن، کیازِ ستایکھ تِمن یِم 20 قٲیل چھِ؟ پٔرتن تِم 20، ژٕ پَر تہٕ 1 کلومیٹر پیتن سفر کرُن۔ اللہ تعالیٰ دِیہِ أکِس أکِس قدمس انشاءاللہ اکھ اکھ درجہ بلند۔ لڑٲے ژھٕنزیو نہٕ کینٛہہ، جھگڑٕ کٔرزیو نہٕ کینٛہہ۔ ربن دوٚپُکھ اختلاف نہٕ، ؤلِو مینو۔ دوٚپنکھ گٔژھِو مینِو۔ زٕ رٮ۪وایتہٕ چھِ آمژٕ۔ یا چھُ گوٚمُت یہِ مےٚ ہیوٗ گۄناہ گار، ییٚمِس 11 رٮ۪تن ٲسۍ گۄناہ، ییٚمِس 60 ؤرین ٲسۍ گۄناہ۔ یا چھُ گوٚمُت یہِ مران مران کھکھرِ تتھ بستی کُن بیٚیہِ کٔژ تام قدم، یتھ بستی کُن أمِس عٲلمن رہبری کٔر، یتھ بستی کُن گٔژھۍ۔ ییٚلہِ یہِ موٗد، یہِ چھُ سیٖنس پٮ۪ٹھ کٔژ تام قدم گوٚمُت اتھ بستی کُن۔ یا دوٚپ ربن زٔمیٖنس، دوٚپنس، یہِ درٛایاوُے توبہٕ کرنہِ زٔمیٖنس ووٚنُن۔ اللہ اکبر۔ دوٚپنس، یہِ درٛایاوُے کیٛاہ کرنہِ؟ وۄنۍ یہِ ہپٲرۍ ژھۄٹان ژھۄٹان، یہِ کُن أمِس گژھُن اوس۔ اللہ اکبر۔ تپٲرۍ کیٛاہ یہِ؟ ژھۄٹان ژھۄٹان۔ یپٲرۍ یہِ زیٹھان زیٹھان، یعنی زیادٕ کرناوُن یہِ قدم کُکُن؟ نیکوکار بستی کُن۔ زٔمیٖنس دوٚپ ربن، ژٕ ژھۄٹھ زیٹھۍ زِنہٕ۔ قدم گٔے تُکنُے زیادٕ۔ یہِ کُن أمِس رہبری ٲس عٲلمن کٔرمٕژ۔ ربن دوٚپُکھ، فٲصلہٕ گوٚو، یہِ چھُ بستی کُن نزدیٖک ووتمُت، لہذا گوٚو أمۍ سٕنٛدٮ۪ن تمام گۄنہن مغفرت تہٕ یہِ گوٚو جنتس ترٛاوُن۔ الحمدللہ، اسہِ تہِ کرِ مغفرت انشاءاللہ۔ استقبال کرو ماہ رمضانس بڑٕ خوشی سان، بڑٕ امنہٕ سان۔ وآخر دعوانا ان الحمد للہ رب العالمین۔